ہیلو۔ وعلیکُم السلام۔ اچھا، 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 دَپ دۄن ترٛٮ۪ن پارٹِیَن چھِ رِکارڈِنٛگ کَرٕنۍ۔ کہِ بہٕ تہِ ووتُس رٔژھِ کھنٛڈ۔ اچھا، اچھا، اچھا۔ Okay, okay, okay. پاپا، پاپا، دادا تہٕ دادی کون آے وَنان اَسہِ پھیران؟ آصف، تَلہٕ کر ژھۄپہٕ، ژےٚ چھے نا ہوم ؤرٕک کَرٕنۍ؟ پاپا، مےٚ وَن تِم کر یِن، تِم اَنَن نا مےٚ آستان توٚبرُک۔ میون گوٚبُر، بہٕ ہا لَگَے بَلاے۔ مےٚ ہا لَگہِ تِمَن رٮ۪تھ۔ کینٛہہ نہ چھُنہٕ پَرواے۔ تَلہٕ آصف، وۄتھ أنٛدر، ژےٚ چھے نا ہوم ؤرٕک کَرٕنۍ؟ دوٚپمَے، أمِس چھُ گوٚمُت تِمَن بُڈبَبَن دۄن بھوٗت سوار۔ وۄنۍ کیٛاہ سا؟ ٲخٕر نٲنۍ بُڈبَبٕے چھُس۔ مےٚ چھِ پَتہ، ژٕ روزَکھ وُمرِ سادٕے۔ وۄتھ فیکٹری پٮ۪ٹھ چھُنا گژھُن۔ ہیٚتہِ فاطمہ، کھےٚ ژۄچہِ کھنٛڈ۔ صُبحہٕ پٮ۪ٹھٕ چھَکھ فاقے۔ کھےٚ سا۔ ژےٚ کھیوٚتھا کینٛہہ پانَس؟ پانَس تہِ کھیٚیَم أڑ ہن۔ کھےٚ ژٕ۔ اگر ژےٚ بہٕ خۄش خبر وَنَے، وَن سا، ژٕ کیٛاہ کھیٛایَکھ مےٚ؟ بہٕ کیٛاہ کھیٛاوَکھ؟ ژٕ چھُکھ خوشی سۭتۍ زَن تہٕ دیوانہٕ گوٚمُت۔ مےٚ وَن تہٕ جل جل کیٛاہ دٔلیٖل؟ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ اوسُس بہٕ کینٛژس کالس نٔیسٕے دُنیاہس منٛز۔ مےٚ کتہِ چھُ پتہ زِ أسۍ چھِ پٹرِ پٮ۪ٹھ۔ ازے وُچھُم آصف صٲب سکوٗل گاڑِ منٛز۔ منٛزٕ مسا چشمہٕ۔ کیٛاہ؟ ژٕ وُچھتھا نا میون آصف صٲب؟ منٛزٕ مسا چشمہٕ۔ دوٚپمَے، مےٚ ہاوتَن سُہ جل جل، بہٕ تہِ وُچھٕ ہن۔ مےٚ پوٚر گاڑِ بورڈ، تَتھ سکوٗلَس منٛز چھُ سُہ۔ أسۍ پیٛارو 4 بجہِ سکوٗل گیٹَس پٮ۪ٹھ تہٕ رَٹہون پنٛنِس مَچھَس کُن۔ کیٛاہ؟ پٔزۍ پٲٹھۍ وُچھتھا نا ژےٚ آصف صٲب؟ اہنہِ آ۔ دوٚپمَے، وۄتھ تیٚلہِ۔ پَکھ۔ لگہِ ہا رۄخہٕ چھٔکۍ، بہٕ ہا لگے ؤنِتھ، بہٕ ہا لگے ؤنِتھ۔ میٛانہِ بہٕ ہا لگے رۄخہٕ چھٔکۍ۔ ٹھٔہر لٔگِس، ٹھٔہر، بہٕ اَنَے ژےٚ چاکلیٹ۔ یہِ رَٹُن ییٚتھٕے۔ بہٕ اَنَکھ چاکلیٹ۔ اَن سا چاکلیٹ اَکھ۔ رَٹ لَگے وۄنۍ۔ رَٹ، میون گوٚبُر کھیٚیہِ چاکلیٹ۔ بہٕ لَگے ؤنِتھ۔ بہٕ لوٚگُس بَلاے۔ آز کھٮ۪کھ ژٕ میٛانہِ اَتھٕ چاکلیٹ۔ بہٕ لَگے رَتہٕ چھیٚپہِ۔ یہِ مہ کھیٚیِو، یہِ مہ گنٛدٕ تھاو چاکلیٹ، أمِس گژھِ اِنفیکشن۔ بہٕ لَگے رَتہٕ چھیٚپہِ۔ پَکہِ فاطمہ، دَپ یہِ ٲسۍ أسۍ خواب وٕچھان۔ یپٲرۍ ہے فاطمہ، فاطمہ، مےٚ چھُ پَیی ژٕ کوٚت وٲژٕکھ۔ ژےٚ آسی پیوٚمُت آصف صٲب یاد۔ ہاے خۄداے، وٕچھِ فاطمہ، کَمہِ دۄدٕ تہٕ دانہٕ اوس روٚچھمُت سُہ زاہد صٲب۔ اَدٕ پانَس ژایوس نَستہِ کِنۍ شیطان، مگر سُہ جِگر کھوٹ تہِ کوٚرُن اَسہِ نِش دوٗر۔ یاد چھُے، ییٚلہِ زاہد صٲب ہٮ۪تھ گٔیے ژٕ تہٕ بہٕ پہلگام چکرس۔ ہو مُنا، ژٕ میونُے چھُکھ مُنا، ہو مُنا، ہو مُنا، ژٕ میونُے چھُکھ مُنا۔ او پاپا، او پاپا، ژٕ آسُن چھُکھ پاپا۔ او پاپا، او پاپا، ژٕ آسُن چھُکھ پاپا۔ زُو میون لگہِ نَے آے ژےٚ ہُرنَے، ستھ ہتھ چٲنی مے چھَم نا۔ او پاپا، او پاپا، ژٕ آسُن چھُکھ پاپا۔ ہو مُنا، ہو مُنا، ژٕ میونُے چھُکھ مُنا۔ ژٕ نُنٛدٕ بونُے، ژٕ شوٗبوُنُے، ژٕ چھُکھ سونُے ہمرازے۔ ژٕ نُنٛدٕ بونُے، ژٕ شوٗبوُنُے، ژٕ چھُکھ سونُے ہمرازے۔ ڈیٚکہٕ ژےٚ پھٔلنَے میٛانہِ گُلالَے، دَے پوشنٲیِن چون نازے۔ بُجرِ چہِ آشے ہا أچھ گاشے، اَسہِ ہا ہمدم ژٕے چھُکھ نا۔ او ممی، او پاپا، دۄشوَے اَسوٕنۍ چھِو نا۔ او ممی، او پاپا، دۄشوَے اَسوٕنۍ چھِو نا۔ ہو مُنا، ہو مُنا، ژٕ میونُے چھُکھ مُنا۔ زُو میون لگہِ نَے آے ژےٚ ہُرنَے، ستھ ہتھ چٲنی مے چھَم نا۔ ہو مُنا، ہو مُنا، ژٕ سونُے چھُکھ مُنا۔ ہو مُنا، ہو مُنا، ژٕ سونُے چھُکھ مُنا۔ ممی میٲنی ہاے دُردٲنی، پاپس کورا شٲنی چھے۔ ممی میٲنی ہاے دُردٲنی، پاپس کورا شٲنی چھے۔ پاپے میونُے سونُے سارے ماے مژ مرجٲنی چھے۔ لجیا ممی موسم کتھنی، بس چونُے ہاتھ چھُم تمنا۔ ہو مُنا، ہو مُنا، ژٕ میونُے چھُکھ مُنا۔ ہو مُنا، ہو مُنا، ژٕ میونُے چھُکھ مُنا۔ او ممی، او پاپا، دۄشوَے اَسوٕنۍ چھِو نا۔ زُو میون لگہِ نَے آے ژےٚ ہُرنَے، ستھ ہتھ چٲنی مے چھَم نا۔ ہو مُنا، ہو مُنا، ژٕ سونُے چھُکھ مُنا۔ ہو مُنا، ہو مُنا، ژٕ سونُے چھُکھ مُنا۔ او ممی، او پاپا، دۄشوَے اَسوٕنۍ چھِو نا۔ ہو مُنا، ہو مُنا، ژٕ سونُے چھُکھ مُنا۔ آ جاؤ، آ جاؤ، آ جاؤ، میرا بیٹا۔ دوٚپمَے تھاو وۄنۍ، اَتھ چھُ شُرِس سُہ شُر بَنان۔ مٲلۍ پٲٹھۍ گژھن تہٕ کٲنٛسہِ ہٕنٛز نظر لَگٕنۍ۔ خۄدا کَرِ سہلٕے۔ سۄے نظر ہے لٔجِس مٲلۍ پوٚترَن، یوٚتام کَتھ وٲژ یور۔